پین نہٕ کٔشیٖرِ منٛز ترٛٹہٕ، ادٕ کیٛاہ گژھٕ؟ بیٚمِنا سرینگرس منٛز چھِ پنٕنۍ نیٚچی کٔرمٕژ پننہِ ماجہِ پِٹٲے کٔرمٕژ، مار دیُتمُت پننہِ ماجہِ۔ اتھ ضمنس منٛز چھُ پُلیٖسن کوٚرمُت FIR۔ یہِ چھِ افسوسٕچ تہٕ شاکِنگ خبر سانہِ وادی کشمیر، یتھ وادی کشمیرس پِرٕ وارِ ہُنٛد درجہ آو دِنہٕ۔ دپان، شکلہِ چھُس انسان مگر انسٲنیت نِش چھُس بے خبر۔ أسۍ چھِ انسٲنیت نِش بے خبر۔ یہِ چھِ قیامتٕچ نِشٲنی۔ قیامتس منٛز چھِ یِمے چیٖز۔ دپان، ٹانگ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ، وۄنۍ چھُ تیُتُے یوت گژھن وول۔ نیٚچی چھُ لویمُت پننہِ ماجہِ پِٹٲے کٔرمٕژ۔ یہِ چھُ شاکِنگ تہٕ انفارچُنیٹ واقعہ سٲنِس شہرِ سرینگرس منٛز۔ یہِ چھُنہٕ وۄنۍ سرینگرُک واقعہ کینٛہہ، یِتھی واقعہ چھِ خبر کۭتیاہ دۄہس گژھان۔ کانٛہہ واقعہ چھُ ہائی لائٹ گژھان، کانٛہہ واقعہ چھُنہٕ ہائی لائٹ گژھان۔ اجہِ ماجہِ چھِ آسان تِژھٕ، چھِ آسان ژھۄپہٕ کٔرِتھ پننٮ۪ن کُٹھٮ۪ن منٛز بِہِتھ۔ یہِ چھِ افسوسٕچ خبر، شاکِنگ خبر أسۍ تۄہہِ چھِ شیئر کران۔ أکۍ نیٚچی، 22 وُہُر اولاد، تٔمۍ چھِ پننہِ ماجہِ پِٹٲے کٔرمٕژ۔ تہٕ پُلیٖسن چھُ اتھ ضمنس منٛز FIR تہِ کوٚرمُت بیمنا پُلیٖس سٹیشنس منٛز۔ تہٕ ناظریٖن، وٕنکیٚنٕچ اکھ شاکِنگ خبر تہٕ افسوسناک خبر۔ تہٕ کمنٹ سیکشنس منٛز ؤنۍتو أمِس اولادس خٲطرٕ اکھ الفاظ۔ أسۍ چھِنا ونان قیامت، یِم ترٛٹہٕ کیازِ چھِ پٮ۪وان؟ یہِ چھِ وجوہات۔ کیازِ کہِ أسۍ چھِ شکلہِ انسان، مگر کامہِ چھِنہٕ انسانن ہٕنٛز کران أسۍ کِہیٖنۍ۔ شکلہِ چھِ أسۍ انسان، مگر انسٲنیت نِش چھِ أسۍ بے خبر۔ یہِ چھِ شاکِنگ خبر شہرِ سرینگر کہِ بیمنا پٮ۪ٹھے۔ پننہِ نیٚچی چھِ کٔرمٕژ، ییٚمِس ڈمبہِ چھِ آسان ماجہِ زامُت، تٔمِس پٮ۪ٹھ چھِ پِٹٲے کٔرمٕژ۔ نیٚچی، 22 وُہُر اولاد، ییٚمۍ پِٹٲے چھِ کٔرمٕژ ماجہِ، ییٚمۍ مار چھُ دیُتمُت ماجہِ، سۄ موج چھکھ ہاسپٹل واتنٲومٕژ۔ پُلیٖسن چھُ اتھ ضمنس منٛز FIR کوٚرمُت۔ تمام لُکن چھِ گُزٲرِش یِوان کرنہٕ، یِتھٮ۪ن اولادن خٲطرٕ لیکھزیو اکھ کمنٹ کمنٹ سیکشنس منٛز۔ اللہ تعالیٰ کٔرِن سارنٕے اولادِ صالحہ بنٲیِن، بیٚیہِ دِیِن ہدایت۔ سٲنِس اتھ وادی کشمیرس آو جنتُک درجہٕ دِنہٕ۔ یتھ أسۍ ونان أسۍ پِرٕ وٲر۔ یتھ ونان چھِ کٔشیٖرِ أسۍ پِرٕ وٲر۔ تہٕ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنتُک درجہٕ۔ جنتُک درجہٕ چھُ آمُت مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرن تل دِنہٕ۔ تٔمی اولادن، 22 وُہُر اولادن، تٔمۍ چھِ ہٲومٕژ پننہِ ماجہِ، بہٕ ہسا چھَس باڈی بلڈر۔ تٔمۍ چھِ دِژمٕژ ماجہِ کٔرمٕژ پِٹٲے۔ تہٕ اتھ ضمنس منٛز چھُ پُلیٖسن FIR کوٚرمُت۔ تہٕ یہِ چھِ افسوسٕچ شاکِنگ خبر وٕنکیٚس شہرِ سرینگر کہِ بیمنا پٮ۪ٹھ۔ بیمنا پُلیٖسس منٛز چھُ اتھ FIR تہِ گوٚمُت۔ یہِ چھِ پوٗرٕ وادی کشمیرس خٲطرٕ افسوسناک خبر۔ یہِ چھَنہٕ سرینگرس خٲطرٕ کینٛہہ۔ یِتھی واقعہ چھِ گژھان واریاہ۔ تِم چھِ کمرن منٛز روزان، کانٛہہ موج چھِ برونٛٹھ کُنتھ یِوان، کانٛہہ موج چھِ ونان، بہٕ کیازِ گژھٕ اولادس خلاف وۄنۍ FIR کرنہٕ، أمِس چھُ آسان ماجہِ دگ اکھ۔ کانٛہہ موج چھِ گژھان پُلیٖسس نِش، یہِ موج چھِ گٔمٕژ پُلیٖسس نِش، اتھ ضمنس منٛز چھُ FIR تہِ گوٚمُت۔ 22 وُہُر اکھ نوجوان، ییٚمۍ ماجہِ چھِ پِٹٲے کٔرمٕژ۔ یہِ چھُ شہرِ سرینگر کہِ بیمنا پٮ۪ٹھ۔ وۄنۍ ؤنِو تُہۍ یتھ منٛز کانٛہہ نفر ونہِ، ہے، یہِ ہسا چھِ شہرِ سرینگر کی، یِتھی تھٲیزیو میٲنۍ اکھ کتھ یاد۔ یہِ چھُ دستک دِوان ہر کُنہِ جایہِ۔ یہِ چھُنہٕ شہرِ سرینگر کینٛہہ، یہِ چھُ سٲنِس یتھ کشمیرس منٛز گوٚمُت، یتھ کشمیرس پِرٕ وارِ ہُنٛد درجہ آو دِنہٕ۔ 22 وُہُر نوجوان اکھ نیٚچوٗ، یُس تٔمِس ماجہِ ہٕنٛدِ ڈمبہِ منٛز چھُ زامُت، تٔمۍ چھِ ماجہِ کٔرمٕژ پِٹٲے۔ تَمہِ پتہٕ چھُکھ سۄ موج واتنٲومٕژ ہاسپٹل تہٕ پُلیٖسن چھُ اتھ ضمنس منٛز FIR کوٚرمُت۔ کمنٹ سیکشنس منٛز ؤنۍزیو أمِس اولادس خٲطرٕ اکھ الفاظ ؤنِو یِتھِس اولادس خٲطرٕ۔ تہٕ ویڈیو کٔرۍزیو شیئر، پنٕنۍ پنٕنۍ راے ؤنۍزیو کمنٹ سیکشنس منٛز، یِتھِس اولادس کیٛاہ گژھِ کرُن۔ تہٕ پُلیٖسن چھُ مگر اتھ ضمنس منٛز FIR تہِ کوٚرمُت۔ یہِ چھِ وٕنی وٕنی اکھ شاکِنگ خبر آمٕژ شہرِ سرینگر کہِ بیمنا پٮ۪ٹھ۔ أکۍ 22 وُہٕرۍ نوجوانن ہسا چھِ کٔرمٕژ پننہِ ماجہِ پِٹٲے، ییٚمِس ماجہِ سُہ 9 رٮ۪تن یٔڈ منٛز اوس، تٔمۍ سٕے چھَن پِٹٲے کٔرمٕژ۔ تہٕ اتھ ضمنس منٛز چھُ پُلیٖسن تہِ FIR کوٚرمُت۔ تُہنٛز راے کیٛاہ چھِ؟ کمنٹ سیکشن منٛز لیکھزیو أمِس اولادس خٲطرٕ۔